بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس فیصل وانی۔ تہٕ دوستو، ویڈیو بناونُک مقصد چھُ اَکُے، 9 بجے Q&A video, ٹھیٖک چھا؟ ٹھیٖک، 9 بجے Q&A video, question answer video, ٹھیٖک چھا؟ یعنی کہِ تُہۍ ہیٚکِو مےٚ کینٛہہ تہِ کوسچن پرٛژھِتھ کمنٹ باکسس منٛز تہٕ بہٕ دِمہٕ تَمہِ تُہنٛدِ سوالُک جواب۔ مگر کوسچن پرٛژھزیو اَصٕل اَصٕل، ٹھیٖک چھا؟ یَتھ بہٕ جواب دِمہٕ۔ بیٚیہِ اگرے کانٛہہ بوے یژھان چھُ میٲنۍ ایکٹنگ کرٕنۍ، میٲنۍ مِمِکری کرٕنۍ، تِم ویڈیو تہِ ہیٚکِو تُہۍ سوٗزِتھ میٲنِس فیس بُک پیجس پٮ۪ٹھ، اِنباکسس منٛز، فیس بُک پیجس پٮ۪ٹھ، تہٕ بہٕ کھالہٕ تِم ویڈیو تہِ، بہٕ کرٕ تِم ویڈیو تہِ اپلوڈ۔ بیٚیہِ اگر تۄہہِ کانٛہہ کوسچن آسہِ، کینٛہہ تہِ آسہِ وَنُن، تُہۍ ہیٚکِو میٲنِس کمنٹ باکسس منٛز، یَتھ کٔرۍزیو، کمنٹ باکسس منٛز کٔرۍزیو کمنٹ کہِ تُہنٛدۍ سوال کیٛاہ آسن، بہٕ دِمہٕ تِہُنٛد جواب، ٹھیٖک چھا؟ کیٛازِکہِ واریاہ بٲے چھِ مےٚ آسان کوسچن پرٛژھان اِنباکسس منٛز، تہٕ مگر بہٕ چھُس نہٕ یژھان کٲنٛسہِ پٔرسنلی جواب دیُن کینٛہہ۔ بہٕ چھُس یژھان، مطلب، بہٕ کرٕ، تُہۍ چھِو مےٚ فیملی اکھ، سارنٕے تھی گژھٕنۍ کوسچن کہِ لُکھ کیٛاہ چھِ یژھان فیصل وانیَس وَنُن، تہٕ بہٕ دِمہٕ تُہنٛدٮ۪ن سوالن ہُنٛد جواب ٹھیٖک 9 بجے، ٹھیٖک چھا؟ ٹھیٖک 9 بجے دِمہٕ بہٕ تُہنٛدٮ۪ن سوالن ہُنٛد جواب۔ تہٕ کٔرِو کمنٹ باکسس منٛز کمنٹ، تۄہہِ کیٛاہ چھُ پرٛژھُن، تۄہہِ کیٛاہ چھُ وَنُن میانہِ مُتعلِق۔ اگرے بیٚیہِ تۄہہِ کینٛہہ میٲنۍ مِمِکری چھِو کران یا میٲنۍ ایکٹنگ چھِو کران، یہِ بہٕ کِتھ پٲٹھۍ چھُس ویڈیو بناوان، یا میون اِنٹرو چھُ تگان تۄہہِ وَنُن ڈایلاگس منٛز، تُہۍ ہیٚکِو مےٚ DMس، مطلب، فیس بُک پیجس پٮ۪ٹھ DM کٔرِتھ، ٹھیٖک چھا؟ فیس بُک پیجس پٮ۪ٹھ۔ تہٕ کمنٹ باکسس منٛز کٔرۍزیو کمنٹ کہِ تُہنٛدۍ سوال کیٛاہ چھِ وۄنۍ۔ ٹھیٖک 9 بجے دِمہٕ بہٕ تُہنٛدٮ۪ن سوالن ہُنٛد جواب۔ ویڈیو بناونُک مقصد چھُ یی، بہٕ چھُس تیٲری منٛز، بہٕ چھُس پِپِنۍ ہیوٗ تیٲری منٛز وٕنکیٚس بِہِتھ، اپرا وپرا لٲگِتھ، کیٛازِ بہٕ چھُس وَنان کہِ بٲے پرٛژھن کوسچن، اَصٕل اَصٕل کوسچن، تہٕ بہٕ دِمہٕ جواب تہٕ بہٕ بناوٕ ویڈیو، ٹھیٖک چھا؟ تہٕ پیارُن کیٛاہ چھُ؟ کٔرِو کمنٹ باکسس منٛز کمنٹ، بہٕ چھُسو پیاران، ٹھیٖک چھا؟ بہٕ چھُسو پیاران، کمنٹ باکسس منٛز کٔرِو کمنٹ، تہٕ بہٕ چھُسو پیاران تہٕ بہٕ دِمہٕ تُہنٛدٮ۪ن سوالن ہُنٛد جواب، ٹھیٖک چھا؟ مگر کوسچن پرٛژھزیو اَصٕل اَصٕل، زبردست کوسچن، تاکہِ بہٕ کرٕ نہٕ اِگنور کٲنٛسہِ ہُنٛد بٲے سُنٛد سوال کینٛہہ۔ کوسچن گٔژھۍ اَصٕل اَصٕل آسٕنۍ، تاکہِ بہٕ دِمہٕ تِم تُہنٛدِ سوالن ہُنٛد جواب، ٹھیٖک چھا؟ تہٕ پیارُن کیٛاہ چھُ وۄنۍ؟ کٔرِو بھرپوٗر کمنٹ، کٔرِو بھرپوٗر کمنٹ کٔرِو، تاکہِ بہٕ دِمہٕ تُہنٛدٮ۪ن سوالن ہُنٛد جواب، ٹھیٖک چھا؟ چھُس بہٕ ہیٹرسن تہِ وَنان، اگر ہیٹرسن تہِ چھُ پرٛژھُن کینٛہہ، تِم تہِ ہٮ۪کن پرٛژھِتھ۔ یِم مےٚ ہیٹرز چھِ، یِم مےٚ سۭتۍ نفرت کران چھِ، تِم تہِ اگر اَصٕل سوال پرٛژھن، تہٕ تِہنٛدِ خٲطرٕ تہِ گژھِ اَصٕل، کیٛازِکہِ بہٕ دِمہٕ تِمن تہِ جواب، ٹھیٖک چھا؟ کیٛازِکہِ بہٕ چھُس ہیٹرسن سۭتۍ پکان، ہیٹرس تہِ اگر آسن، تہٕ بہٕ تہِ پکہٕ ہا نہٕ کینٛہہ، نہ میلہِ ہا مےٚ پیمنٹٕے، نہ نیرِ ہا مےٚ فیس بُک پیمنٹ۔ یہِ ہیٹرز چھِ آسان، اَتھ منٛز چھُ آسان بوٚڑ بار اَتھٕ ہیٹرسن ہُنٛد، کہِ مےٚ چھےٚ پیمنٹ نیران، مےٚ چھِ اِنکم گژھان، مےٚ چھِ أرن گژھان ڈالرن منٛز پونٛسہٕ، ییٚلہِ ہیٹرز چھِ میٲنۍ ویڈیو وٕچھان۔ تہٕ ہیٹرسن تہِ چھُس بہٕ واریاہ واریاہ قصہٕ کران کہِ تِم چھِ مےٚ سۭتۍ ییٖتۍ نفرت کران تہٕ تِم چھِ میٲنۍ ویڈیو وٕچھان۔ ٹھیٖک چھا؟ ہیٹرسن تہِ چھُس بہٕ وَنان، بایو، جِگرٕ کھانٹیو، کٔرِو کمنٹ اَصٕل اَصٕل، پرٛژھِو کیٛاہ چھُ وَنُن مےٚ، بہٕ دِمو تُہنٛدٮ۪ن سوالن ہُنٛد جواب، یِتھ پٲٹھۍ مےٚ ووٚن، ٹھیٖک چھا؟ تہٕ پیارُن کیٛاہ چھُ؟ بھرپوٗر کمنٹ کٔرِو، اندھادھُن کمنٹ کٔرِو، تاکہِ 9 بجے، ٹھیٖک 9 بجے ویڈیو، ٹھیٖک چھا؟ ٹھیٖک 9 بجے تھٲیزیو یاد، ٹھیٖک 9 بجے ویڈیو گژھِ اپلوڈ ویڈیو، یَتھ منٛز بہٕ تُہنٛدٮ۪ن سوالن ہُنٛد جواب دِمہٕ، ٹھیٖک چھا؟ پتہٕ کٔرِو تُہۍ صُبحس کمنٹ، صُبحس کٲلۍکٮ۪تھ کمنٹ، یَتھ پٮ۪ٹھ پتہٕ کٲلۍکٮ۪تھ یَتھ پوسٹس پٮ۪ٹھ کمنٹ تہِ چلہِ نہٕ کینٛہہ۔ کمنٹ کٔرِو وُنی، ٹھیٖک چھا؟ کۭژاہ کمنٹ چھو کرنہِ، ٹھیٖک چھا؟ بیٚیہِ کٔرِو ویڈیو میکزِمم شیئر، تاکہِ ویڈیو واتہِ سارنٕے، سٲری وٕچھن کہِ فیصل وانی چھُ Q&A video بناوان کٔژِ بجہِ، ٹھیٖک 9 بجہِ، ٹھیٖک چھا؟ بِہِو رۄبس حوالہٕ، السلام علیکم، خدا حافظ۔